آپ نے 10 روپے دے دیا میرے کو ادھر سے، فلم گارڈ سے بولا۔ السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، اکھ آٹو وول یُس زن کشمیٖرُک اوس روزن وول، أمۍ کیٛاہ سلوٗک کوٚر أکِس ٹوٗرِسٹ سۭتۍ، ییٚمہِ سۭتۍ سٲری لُکھ گٔے خۄش۔ تُہۍ وٕچھِو دوستو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کلِپ۔ یہِ حظ چھُ آٹو وول اکھ اَسہِ ییٚتنَس ٹوٗلِپ گارڈن نِش۔ یَتھ منٛز اوس کسٹمر اکھ راجستھانُک، مہاراشٹرُک، تہٕ اَتھ منٛز اوس آٹوَس منٛز اوس یہِ بٔٹوٕ پیوٚمُت، تہٕ یہِ کسٹمر اوس پریشان۔ تہٕ یہِ چھِ أمِس وایِف، یِم ٲسۍ دۄنوَے پریشان، أمِس ٲسۍ ڈاکومٮ۪نٛٹ اَتھ منٛز، اَتھ منٛز اوس کیش تہِ اَصٕل۔ تہٕ ییٚمۍ آٹو وٲلۍ اوٚن یہِ بِچارَن، کیٛاہ چھِ وَنان، یہِ ووت لال چوک، تَتہِ پٮ۪ٹھ اوٚنُن واپَس۔ یہ دیکھیے کشمیر کی کشمیریت، اور اس آٹو والے نے اس کو یہ پیسے واپس کیے ہیں۔ دوستو، اکھ ٹوٗرِسٹ، یہِ چھُ اوسمُت أکِس آٹو وٲلِس سۭتۍ پکان ٹوٗلِپ گارڈن۔ یُتھُے یہِ ٹوٗلِپ گارڈن چھُ ووتمُت، یِم آٹو وٲلۍ چھِ یِم کٔرمٕتۍ اَتہِ ڈرٛاپ، پانہٕ چھِ درٛامُت واپس گوٚمُت لال چوک۔ تَتہِ چھِ أمۍ وٕچھمُت آٹوَس منٛز چھُ پیوٚمُت اوسمُت تٔمۍ سُنٛد بوٚٹوٕ، یَتھ منٛز تٔمۍ سُنٛد ڈاکومٮ۪نٛٹٕس، پونٛسہٕ وغیرہ چھُ اوسمُت۔ نہ سونٛچے سُہ دوستو وَنہِ ہے مےٚ بَنے پونٛسہٕ، یہِ زینہِ مےٚ مۄکلے اَتی کَتھا۔ مگر دوستو، سُہ آو تَتہِ پٮ۪ٹھ واپس، ییٚلہِ ٹوٗلِپ گارڈن آو، دِژٕن أمِس یہِ پونٛسہٕ وغیرہ واپس۔ دوستو، یِم گٔے واریاہ خۄش، یعنی کشمیٖریت چھِ وٕنہِ تہِ زِندہ، یعنی اِنسٲنیت چھِ یَتھ کشمیٖرَس منٛز۔ دوستو، تُہۍ ؤنۍزیو مےٚ توتہِ کومٮ۪نٛٹ سیکشنَس منٛز، یُس یہِ آٹو وول چھُ، أمِس مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے؟ أمۍ کوٚرا یہِ ٹھیٖک؟ أمِس مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے؟ تُہۍ ؤنۍزیو مےٚ کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چَنَل تہِ سبسکرایب۔ ویٖڈیو مےٚ اِجازت، اللہ حافظ۔